بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ بیٚیہِ اَکہِ پھِرِ تُہنٛدِس خدمتس منٛز حٲضِر۔ پٔتمِس ویڈیوَس منٛز کوٚر اَسہِ مضموٗنہِ سرور پیش تہٕ اَمہِ مضموٗنٕچ حمدٕ چیٖر کٔر اَسہِ پیش خدمت، تہٕ از کرو اَمہِ مضموٗنٕچ مدح چیٖر پیش۔ ییٚمہِ مضموٗنہٕ پٮ۪ٹھ کٔر مےٚ اکھ نٔو کوٗشِش اکھ پٔتمہِ ویڈیو پٮ۪ٹھٕ۔ سُہ زن گوٚو یہِ زِ وۄنۍ ہیٚکِو تُہۍ یہِ مسودٕ بۄنہٕ کنہِ ڈسکرپشن باکسس منٛز تہِ وٕچھِتھ۔ یہِ مسودٕ ہیٚکہِ تتھ ڈسکرپشن باکسس منٛز کاپی گٔژھِتھ، پتہٕ بیٚیِس جایہِ پیسٹ گٔژھِتھ، تہٕ تُہۍ ہیٚکِو سورُے مسودٕ یِکوَٹہٕ تہِ وٕچھِتھ۔ یہِ زن اکھ نٔو کوٗشِش مےٚ کٔر تہٕ یۄس زن انشاءاللہ تُہنٛدِ خٲطرٕ فٲیدٕ مند روزِ۔ مےٚ چھِ وۄمید زِ تُہۍ روٗزِو چینل لایک کران، سبسکرایب کران۔ ییٚمہِ ساتہٕ تۄہہِ بیل آیکن دبٲیِتھ آسہِ، ییٚمہِ ساتہٕ تہِ بہٕ بیٛاکھ کانٛہہ ویڈیو کھالہٕ، تۄہہِ آسہِ نوٹیفکیشن یِوان۔ تۄہہِ چھُم استدعا تہٕ تُہۍ روٗزِو میٲنۍ یہِ کوٗشِش پسند کران تہٕ باقین دوستن تام تہِ واتناوان۔ یِمن دوستن وُنہِ یہِ چینل سبسکرایب کرنٕے چھِ، تِمن چھُس دس بستہٕ گُزٲرِش کران زِ تِم کٔرتن یتھ چینلہِ سبسکرایب، لایک تہٕ بیٚیہِ کٔرتن کومنٹ۔ انشاءاللہ روزِ تُہنٛدِ دُعا سۭتۍ کوٗشِش جٲری۔ تہٕ آز ییٚمہِ ساتہٕ أسۍ ییٚمہِ سروٗرُک مدح پرو، دوٚیمِس ویڈیوس منٛز آسہِ ییٚمے مرثی ہُنٛد دَد۔ تُہۍ روٗزِو وٕچھان کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر، عابد گوہر پروڈکشنز۔ ؤلِو کرو بسم اللہ۔ وۄنۍ آم جبرائیل تہٕ دوٚپنم، سوٗزُو خالقن سلام یا رسول اللہ۔ دِیِو بشارت علیَس میٲنِس وٲلِیَس، تسٕنٛدی سٲرۍ محبوب چھِ رستگار ثواب گار گۄناہ گار۔ جنت کوٚرمکھ مے ہِوو۔ یہِ بوٗزِتھ مُژدَیے دِل نشیٖن شاہ پر توشان، دِیہِ ہے سجدٕ پرشُکرن للہ۔ ادٕ تُلہِ دۄنوَے اَتھٕ بہٕ درگاہ۔ سُہ یداللہ دَپٮ۪س دَیہِ سُنٛد حبیٖبو۔ ژےٚ تھی چھُس شٲہِد تھاوان خۄدا پنُن مُنیٖرو۔ مےٚ کوٚر حصہٕ پننٮ۪ن ثوابن، بخشُم چانٮ۪ن محبن نصفٕے حسنات اعمالو۔ تانۍ دپہِ حضرتِ زہرا یِہوے مےٚ تہِ بہرا ثوابو منٛز کوٚرمکھ افضل۔ ادٕ دپہِ جدس حسنِ مجتبیٰ عالی جناب۔ جان چھُ سۭتۍ شٲہِدِ ہالو۔ مےٚ تہِ بخُش بابنہِ ہِندوستان چانٮ۪ن اُمتٮ۪ن حسنات یِہِنٛدے مقدارو۔ تانۍ دپہِ شاہ حسین یا رسولِ ثقلین، روزُم ژٕ شٲہِدِ مقالو۔ بہٕ تہِ چھُس بابنٮ۪ن دوستن نصف حسنات بخشٲنی۔ دپہِ یا اہل البیت ما انتم باکرم منی رسولِ خدا۔ مےٚ چھُ کرمس منٛز تۄہہِ پٮ۪ٹھ اختصاص۔ بہٕ تہِ نصفے حسنات پنٕنۍ یِہِنٛدے ناوٕ تھاوٕ۔ روزُم گواہ حق سبحانے۔ یانۍ یہِ فرماوِ حضرت تانۍ ندا زبانِ قدرت آوو۔ بہٕ چھُس سزاوارِ غفران۔ إني قد غفرت شيعة علي ذنوبهم جميعا۔ چھِ بوزان۔ تحقیق شیعہ علی پیو یِمن ناوو۔ بخشِم سٲری گۄناہ تِمن پننہِ احسان۔ چھُ صراطِ مستقیم ولایہِ علی وتھان۔ جنتس ژھوٚٹٕے ہاے۔ اللهم صل على محمد وآل محمد۔ التماس دعا۔